کالہٕ چھُو ٹرانسفارمر لاین مینن بِچارن صبحس پھٹ بیٚیہِ حظ زٕ گنٹہٕ چھُنہٕ یہِ مطلب بوج ہیٚکان ییٚمہِ بِجلی ہُنٛد ووٹیجُک کینٛہہ یورٕ یتھ چھا باغلار پنڈِت یورٕ چھُنہٕ ٹوٹل آسان پاورٕے ٹرانسفارمرس چھِنہٕ زٕ دۄہ چھِ ٹرانسفارمر چھِ شیران زٕ دۄہ چھِ روزان ٹرانسفارمر کھڑا دۄیہِ دۄہہِ بعد چھُ بیٚیہِ فیٖس چھُ یِوان ٹایمس پٮ۪ٹھ خٲطرٕ چھِ أسۍ تَیار دِوان تہِ چھِ أسۍ پرٛٮ۪تھ وِزِ چھِ دِوان فیٖسَس کھولُکھ أسۍ چھِ دِنہٕ خٲطرٕ تَیار مگر یِم اَسہِ پرٛابلِم چھِ یِم گژھن اَسہِ روزنہِ دۄہَس چھُنہٕ دَران دَپان اَدٕ کیٛاہ پاوَر دَرِ ہا اَدٕ کیٛاہ اَسہِ ٲسۍ جان ہٮ۪کو یَپٲرۍ زیادٕ طوٗفان فیس میں اضافے کے بعد بھی نور باغ سری نگر کے رہائشیوں کو بجلی کی غیر مقررہ کٹوتی کا سامنا کرنا پڑ رہا ہے۔ مقامی لوگوں نے احتجاج کرتے ہوئے لیفٹیننٹ گورنر سے اس معاملے میں مداخلت کرنے کی اپیل کی ہے۔ پیش ہے سری نگر سے ہماری ایک خاص رپورٹ۔ کینٛہہ ؤریو پٮ۪ٹھ ییٚتہِ یَتھ علاقَس اَندَر زَبردَست مُشکِلات بَسَبَبہٕ کہِ بِجلی ٹرٛانَسفارمَر بِجلی چھَنہٕ اَسہِ ییٚتہِ مُہیا صحیح پٲٹھۍ کینٛہہ۔ اَسہِ چھِ گژھان یُتھُے تہٕ سردی ہُنٛد موسم چھُ واتان اِوٕن کہِ رٮ۪تہٕ کالہِ تہِ چھِ اَسہِ یِمَن ٹرٛانَسفارمَر پرٛابلِم گژھان۔ علاقہٕ چھُ واریاہ بوٚڑ، ٹرٛانَسفارمَرَس چھَنہٕ سۄ کٮ۪پیسِٹی کہِ یہِ سٲری چوٗلہٕ ہٮ۪کَن یَتھ پٮ۪ٹھ یہِ حظ یہِ پٔکِتھ، سارنٕے چوٗلَن ہیٚکہِ سَپلاے چھَنہٕ اَسہِ برابر تہٕ واتان، وولٹیج تہِ چھُنہٕ اَسہِ بِلکُل 30 چھُ یِوان وولٹیج اَسہِ اورٕ۔ ٹرٛانَسفارمَرَس چھِنہٕ زٕ دۄہ چھِ ٹرٛانَسفارمَر چھِ شیران زٕ دۄہ چھِ روزان ٹرٛانَسفارمَر کھڑا دۄیہِ دۄہہِ بعد چھُ بیٚیہِ پھٹان حظ، تارٕ چھےٚ بوٗشیٖدٕ گٔمژٕ، ہر وقتہٕ چھُ اَسہِ یہِ خطرٕ روزان، واریاہ لَٹہِ پیٚیہِ یَپٲرۍ اَسہِ یِم تارٕ، بَچَن چھےٚ گژھان پرٛابلِم، اَکہِ ساتَن تہِ بَچے زٕ بَچہِ ییٚتٮ۪تھ پولَس نِش زورٕ۔ فیٖس دِنہٕ خٲطرٕ چھِ أسۍ تَیار دِوان تہِ چھِ أسۍ پرٛٮ۪تھ وِزِ چھِ دِوان فیٖسَس کھولُکھ أسۍ چھِ دِنہٕ خٲطرٕ تَیار مگر یِم اَسہِ پرٛابلِم چھِ یِم گژھن اَسہِ روزنہِ، یِم گژھن اَسہِ دوٗر گژھنہِ۔ سون مُطالبہٕ چھُ پی ڈی ڈی چیٖف ایٚگزِکیوٗٹِو اِنجیٖنَر صٲبَس یِہوے کہِ سٲنۍ یِم مُشکِلات کٔرۍتو دوٗر، یِتھ کٔنۍ أسۍ فیٖس چھِ دِوان تِتھ کٔنۍ روزو أسۍ ہمیشہٕ دِوان حظ، تہٕ مگر یِم مُطالبہٕ سٲنۍ چھِ یِم کٔرۍتو برایہِ مہربٲنی یِم مُطالبہٕ پوٗرٕ۔ مالِک حُکامَس چھِ سٲنۍ گُزٲرِش، یِم سٲنۍ مُطالبات چھِ یِم کٔرۍتو پوٗرٕ، أسۍ گٔژھۍ نہٕ یہِ مجبوٗر گژھٕنۍ أسۍ نیرو سڑکَن پٮ۪ٹھ دھرنہٕ دِنہِ احتِجاج کَرنہٕ خٲطرٕ، وَتہٕ بنٛد کَرنہٕ خٲطرٕ، ییٚمہِ سۭتۍ مُشکِلات گژھن باقٕیَن تہِ۔ سٲنۍ گُزٲرِش چھےٚ کہِ مودبان ییٚلہِ تِم آسہٕ کَنسٲرنہٕ ڈِپاٹمٮ۪نٛٹَس مُتعلِق حُکامَن کہِ سٲنۍ مُطالبات کٔرۍتو اَزرایہِ کَرَم جلد اَز جلد پوٗرٕ۔ اَسہِ چھےٚ پرٛابلِم واریاہ پاورٕچ یَپٲرۍ، نہ چھِ اَسہِ تارٕ ٹھیٖک، نہ چھِ اَسہِ مٔٹ ٹھیٖک یَپٲرۍ، اَسہِ چھُنہٕ بَتہٕ سیُن چھُ اَسہِ سورُے پیٚوان گیسَس پٮ۪ٹھ رَنُن، گیس تہِ چھُ واریاہ خرٕچ اَسہِ گژھان، مگر یِمن چھُنہٕ کانٛہہ احساس۔ یَپٲرۍ دِمو ٹرٛانَسفارمَر بوٚڑ پَہَم، یَپٲرۍ چھُ علاقہٕ یوٗتاہ بَڑان، یِم تھاوہن پاوَر یَپٲرۍ، أڑِس گٲنٛٹَس چھِ یِوان، ژۄن گٲنٛٹَن چھُ گژھان، یہِ کُس پاوَر گوٚو اَسہِ آسُن؟ أسۍ چھِ کَران گُزٲرِش یُتُے اَسہِ تہِ یہِ پاوَر، اَسہِ چھِ لۄکٕٹۍ بَچہِ، بُزَرٕگ چھِ، بٔڑۍ چھِ، پَلَو دَہ چھِ آسان چھَلٕنۍ، أسۍ کَمَن گَرَن گژھو؟ یِم شُرۍ چھِ، یَپٲرۍ چھِ بُزَرٕگ آسان، تِمَن چھُ آسان آبٕچ ضروٗرت، اَسہِ چھُنہٕ آسان کِہیٖنۍ آب پاوَر یَپٲرۍ، تارٕ چھےٚ، تُہۍ وٕچھِو تارَن ہِنٛز حالت یَپٲرۍ کِژھ تارٕ چھِ اَسہِ، تارَن ووٚنُکھ ہَتہِ لَٹہِ، دوٚپُکھ تارٕ بَدلٲیِو، تارٕ تہِ چھِنہٕ دِوان بَدلاونہٕ۔ اَسہِ یَن اَسہِ فیٖس چھُ بَرُن، پاوَر چھُنہٕ آسان کُنی، تیُتھ پرٛابلِم چھےٚ گژھان، تہِ چھَنہٕ کُنہِ یُتھ یورٕ یَتھ چھےٚ باغلارِ پنڈِت، یورٕ چھُنہٕ ٹوٹَل آسان پاورٕے، لون وون چھِ بِچارِ ترٛاوان یِم بِلہٕ، بہٕ چھَس تٔمِس وقتَس وَنان، سُہ چھُ دَپان أسۍ کیٛاہ کَرو، دوٚپمَس پاورٕ روٚستُے کیٛاہ دِنو تۄہہِ فیٖس، مگر بَران چھِ أسۍ، ما چھِ تھاوان بَرنَے، وۄنۍ کھولو تۄہہِ فیٖسَس تہِ، مگر اسہِ گوٚژھ توتہِ پاوَر دَرُن، اَسہِ گوٚژھ وۄنۍ تیُتھ پاوَر آسُن یُتھ یَپٲرۍ یہِ ژَلہِ ہا یہِ پرٛابلِم اَسہِ۔ لۄکٕٹۍ بَچہِ آز چھُ آکسیٖجَن آسان بٕڑَس لٲگِتھ، آز چھُ لۄکٹٮ۪ن تہِ لٲگِتھ خۄدا رٔچھِن، سُہ تہِ چھُنہٕ پاورٕے، ییٚتہِ پیٚیہِ اوترٕ أکِس گَرَس سۭتۍ بیٚیِس گَرَس، سُہ اوس بِچور تیُتھ بٮ۪مار، پیٚوس یہِ لاگُن ٹرٛانَسفارم، ییٚتہِ پٮ۪ٹھ نیُکھ ریشم تار اِنسان سٕنٛدِ خٲطرٕ، أڑِس گٲنٛٹَس چھُنہٕ خۄداے سٕنٛدرٕے دَران، أڑِس گٲنٛٹَس چھُنہٕ دَران، دَپان اَدٕ کیٛاہ پاوَر دَرِ ہا اَدٕ کیٛاہ، اَسہِ ٲسۍ جان ہٮ۪کو یَپٲرۍ زیادٕ طوٗفان، أسۍ کَتھ داونَس لٔگۍ یَپٲرۍ طوٗفان، دۄہَس اَتھ مَچہِ